أسۍ چھِ تیٖتۍ نقال، تیوٗتاہ چھِ أسۍ نقل کران، امہِ نقلہٕ سۭتۍ بنہِ نہٕ اسہِ کِہیٖنۍ۔ یہِ اوس اکھ سفر، اوس شامن واژٕ لیٹر، فون، میسیج، ژٕ یِمن دٲیرٕ والٮ۪ن ؤنۍتو خۄداے سٕنٛدِ پاسہٕ یِم سپیٖکر مہٕ تھٲیتو۔ نفر 50 چھِ، سپیٖکر چھِ تیٖتیٛاہ، 200 نفرن چھُنہٕ تران فِکرے۔ وۄنۍ ییٚلہِ نفرس 500، 1000 اوس تہٕ یِمن گژھِ آسُن طوٗفان، یِمو حظ کوٚر نویِز پولیوٗشن۔ تۄہہِ لگیو ایکٹ پگاہ، ییٚلہِ نہ ییٚتہِ یِم، کیٛازِ ییٚتہِ مۄکلیو نہ وۄنۍ سورُے، وۄنۍ لگن ییٚتہِ ہُم ایکٹ، یِم نیٚبرٕ۔ تۄہہِ لگیو پگاہ ایکٹ نویِز پولیوٗشنُک۔ تُہۍ ہسا چھِو دۄہس منٛز نویِز پولیوٗشن کران۔ لہذا یِم تُہۍ یِم ڈی جے سسٹم چھِ، یِم تھٲیِو ؤٹِتھ۔ قبل از یِن کہِ تۄہہِ وٹناونو، ؤٹِو پانے۔ ژھٲنٛڈِو تُہۍ۔ أسۍ ٲسۍ پران کٲشِر پٲٹھۍ نوا، نہ اوس تتھ ڈُبہٕ ڈُبہٕ ضوٚرتھ، نہ اوس تتھ ڈالبی سسٹم ضوٚرتھ۔ أسۍ ٲسۍ نا کٲشِر پٲٹھۍ پران۔ ہو، وۄنۍ ییٚلہِ أسۍ اردو نوا پٔرۍ، فارسی نوا پٔرۍ، اتھ کیٛاہ چھُ ضوٚرتھ؟ یِمن گژھِ درٛنۍ درٛنۍ گژھُن۔ تہٕ تتہِ آسان أڑۍ، تِمن آسان بِچارٮ۪ن پتہٕ یِم کیٛاہ۔ اکھ دٲیرہ وٕچھ مےٚ تہٕ دوٚپُکھ، ہے، أمِس ہسا اوس فارسی نوا۔ دٔگۍ دِنہٕ وٲلۍ ٲسۍ تِم، تِمن ٲس نہٕ بِچارٮ۪ن فارسی پتہٕے۔ تُہُنٛد علاقُک تہِ اوس اکھ، تِم ٲسۍ کران اردو۔ یِم بِچٲرۍ یِم بُزرگ وار، یِم تہِ دِہن دٔگۍ پٔگۍ، یِمن ما توٚر فِکرِ یہِ کیٛاہ دٔلیٖلہ چھِ۔ پٮ۪ٹھٕ ٲسۍ تِم دِوان وُلٹہٕ پٲٹھۍ دٔگۍ، ہُم ٲسۍ دَپان، أسۍ کِتھ کٔنۍ دِمو؟ اَمہِ سۭتۍ گژھِ نہٕ کِہیٖنۍ۔ تُہۍ چھِو پَنُن کلچر ژھٕنان ختم۔ آ، تُہۍ چھِو مُجرِم بَنان۔ مُجرِم کَمیُک؟ تۄہہِ کوٚروٕ نویِز پولیوٗشن۔ مُجرِم، چوٗنٛکہِ تۄہہِ مۄکلووُ کلچر پَنُن۔ مُجرِم، ییٚمہِ کلچر سۭتۍ تۄہہِ سید الشہداء فِکرِ تریو، سُہ ژھٕنوٕ تۄہہِ ختم کٔرِتھ، لہذا آیندٕ نسلس ترِ نہٕ تِتھ کٔنۍ سید الشہداء فِکرِ۔ تُہۍ چھِو مُجرِم۔ یہِ پرٛٮ۪تھ کانٛہہ چیٖز چھُنہٕ رَٹُن آسان کینٛہہ۔ امیر المومنینس پٮ۪ٹھ چھِ کِتاب، اگر تُہۍ کِتابہٕ پران ٲسِو، شہید مرتضیٰ مطہری سٕنٛز جاذبہ و دافع علی۔ کینٛہہ چیٖز چھُ رَٹُن، کینٛہہ چیٖز چھُ نٮ۪بر ترٛاوُن۔ سٲری چیٖز چھِنہٕ آسان رَٹٕنۍ۔ مےٚ وٕچھ ایرانس منٛز، تَتہِ وٕچھ مےٚ تِم دُم دُم حُسین حُسین کران۔ بہٕ دَپہٕ، بہٕ تہِ کرٕ۔ ہے، ژےٚ کَتھ لگی؟ ژےٚ شوٗچ اَسہِ یوٗرۍ۔ ژےٚ کٔمۍ ووٚنُے کَرُن؟ ژٕ کر تہٕ پانے واے حُسین، یا حُسین، ژےٚ چھُے سُے ٹھیٖک۔ نہ، بہٕ کرٕ یہِ۔ نتیٖجتاً عزادٲری بچو سون، سانیو مرثیو بچو سٲنۍ کٲشِر زبان، سانیو مرثیو بچو کٲشُر کلچر۔ أسی نیرو وۄنۍ کٲشرِس کلچرس، کٲشرِ تہذیٖبس زوٗ کڑنہِ۔ پتہٕ دپو، یہِ کوٚر حُسین۔ پگاہ بنیو امام حُسین تہِ نعوذ باللہ مُجرِم، مثلاً أمی ہسا کرو اَسہِ سورُے لوٚر پار۔ کیٛازِ چھُو کرُن؟ یہِ امام حُسین یُس تۄہہِ بنوومُت چھُ، یہِ تھٲیِو تُہۍ گرن منٛز۔ تُہۍ رٔٹِوُن سُہ سید الشہداء یُس اَسہِ کربلاہس منٛز ہوومُت چھُکھ، تُہۍ وٕچھِو سُہ کیٛاہ وَنان۔ کوٗشِش کٔرِو پنُن سماج ٹھیٖک کرنہٕ خٲطرٕ۔ ییٖتِس کالس نہٕ تُہۍ سماج ٹھیٖک کٔرِو، یہِ عزادٲری لگیو نہٕ کُنے، رسمہٕ وغٲرٕ بنہِ نہٕ یہِ کِہیٖنۍ۔ یہِ عزادٲری گٔژھ سٲنۍ سماج ٹھیٖک کرٕنۍ، یہِ عزادٲری گٔژھ سانٮ۪ن سماج منٛز مُنکرات کڑٕنۍ، یہِ عزادٲری گٔژھ اَسہِ نزدیٖک اَنٕنۍ مکتبہ اہل ال۔